پنٕنۍ نعمتن کٔرِو قدر، پنٕنہِ نعمتن کٔرِو قدر. مےٚ چھُ پنٕنِس عزیٖزس بصارت گوٚمُت چشمن، مےٚ چھُ پنٕنِس محترمس بصارت گوٚمُت چشمن. رۄبس کوٚرُس دعا، رۄبا ژٕ چھُکھ، رۄبا ژٕ چھُکھ علیٖم بِذات الصدوٗر تہِ. تٔمۍ سٕنٛدِس دِلس منٛز کیاہ کیاہ چھُ نژان وٕنکیٚنس، کٕم خیالات چھِ تٔمۍ سٕنٛدِس دِلس منٛز نژان؟ کُنہِ ساتن چھُ سُہ تِمن خیالاتن ہُنٛد اظہار کران، تمہِ ساتن چھُ چشمہٕ واقعی نم گژھان، تمہِ ساتن چھُ واقعی چشمہٕ نم گژھان. مٲلِس کورِ سۭتۍ تعلُق تہٕ بٲیِس کٔمِس سۭتۍ؟ بٲیِس بیٚنہِ سۭتۍ تعلُق، یہِ چھُ اِنتِہٲیی زیادٕ. یِمن کوٗتاہ گہرٕ تعلُق چھُ پانہٕ ؤنۍ. یہِ عزیٖز میون چھُ بیان کران تِمن دۄہن، یِمن دۄہن أمِس گاش گوٚو، میٹرِکس اوس پران، میٹرِکس اوس پران، گاش گوٚوُس، گوٚو سُہ کُنہِ چیٖزُک شِکار، گاش گوٚو. مگر أمۍ ٲس میٹرِکس تام کھسان کھسان پنٕنہِ بیٚنہِ سۭتۍ تِم وعدٕ کٔرمٕتۍ، تِم وعدٕ مُکمل کرنس منٛز چھُ سُہ وٕنکیٚنس پنُن پان لبا کمزور، تِم وعدٕ چھُنہٕ سُہ ہیٚکان مُکمل کٔرِتھ. اوے چھُ آسان دپان، دپان بہٕ چھُس یِمو انیو چشمو آسان شامس ودان، کیاہ گوٚو مےٚ یتھ نعمتس؟ اور اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک، اگر تٔمِس اللہ تعالیٰ ہن بصارت نی، أمہِ بصارت نِنہٕ بدلہٕ دی أمِس جنت ذاتِ ذوالجلال حضرت اللہ جل شان. مگر دُنیاہس منٛز گوٚژھ گاش، رۄبا تٔمِس کر سُہ بصارت واپس. تٔمِس بچہٕ سُنٛد چھُ وٕنکیٚنس یِتُے یوتن شوق، دوٚپُن آز چھےٚ وٲنِج جامٕژ پھٹنس. بوزان ٲسِو نہ تُہۍ میٲنِس عزیٖز سٕنٛز زیٚیہِ وٕنی محترم سریٖر صٲب اوس پران، وبِل والے دینہِ احسان، کوٗتاہ نیٚچوٗ خراب آسہِ مگر مٲلِس ماجہِ ہٕنٛز دگ نہ حظ چھِنہٕ تٔمِس تہِ برداشت گژھان کینٛہہ. کوٗتاہ نیٚچوٗ وٕنۍ نافرمان آسہِ مگر مٲلِس ماجہِ ہٕنٛز دگ چھِنہٕ تٔمِس تہِ برداشت گژھان وٕنہِ کینٛہہ. یِہوے نیٚچوٗ ییٚمِس نہٕ دۄن چشمن چھُ گاشی، أکِسے آسہِ توتہِ مہ کرِ ہا زِیارت، أمِس چھُنہٕ دۄنوٕنی چشمن گاش. یہِ چھُ دَپان منٛزٕ منٛزٕ چھِ مٲنِج یِوان پھٹنس، مٲلِس ماجہِ ہُنٛد روی وٕچھ ہا، مٲلِس ماجہِ ہُنٛد بُتھ وٕچھ ہا. دوٚپُن مولوی صٲب منٛزٕ منٛزٕ چھُس آسان پنٕنِس پانَس سۭتۍ یہِ خیال کران، مےٚ کٕم وعدٕ کَرے پنٕنہِ ہمشیرَس سۭتۍ؟ ہمشیرَس اوسُن ووٚنمُت ییٖژاہ خانٛدرَس خرچہِ لٔگی تہِ کرٕ بہٕ پانے، مگر کمزور گوٚوُس، کمزور گوٚوُس. سُہ چھُ آسان رۄبَس کران زار پار، رۄبا مےٚ چھی نہٕ کِہیٖنۍ ضروٗرت، مےٚ چھی نہٕ کِہیٖنۍ ضروٗرت، بس مےٚ کر یہِ نعمت واپس، بس مےٚ کر یہِ نعمت واپس. بہٕ وٕچھ ہا قۄران پنٕنیو چشمو، بہٕ وٕچھ ہا مٲلِس ماجہِ ہُنٛد روی پنٕنیو چشمو. آز حظ چھِ ماجہِ ہِنٛز شکٕل تہِ مٔشتی گٔمٕژ، کِژھ چھِ آز، کِژھ آسہِ آز؟ گٔے ییٖتیاہ ؤری، آز گٔے پانٛژھ شےٚ ؤری، آز کیُتھ آسہِ میانہِ ماجہِ ہُنٛد روی؟ میٲنۍ موج چھِ منٛزٕ بٮ۪مار آسان، بہٕ کرہس مدد مگر بہٕ ییٚلہِ پانہٕ بنونَس کمزور ذاتِ ذوالجلال حضرت اللہ. دوٚپُن منٛزٕ منٛزٕ چھَم بیٚنہِ تہِ تُلان ودُن، اَسہِ کیاہ گوٚو؟ چوٗنٛکہِ أسۍ وَنو قدر اللہ ما شاء فعل، گژھان چھُ تی یہِ مُقدرَس چھُ آسان تھوٚومُت حضرت اللہ. رۄبا أمِس کر چشمن ہٕنٛز بصارت واپس، رۄبا أمِس کر چشمن ہٕنٛز بصارت واپس.